السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهدي الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أما بعد، قال الله تعالى في القرآن المجيد والفرقان الحكيم: بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إذا ضربتم في سبيل الله فتبينوا ولا تقولوا لمن ألقى إليكم السلام لست مؤمنا تبتغون عرض الحياة الدنيا فعند الله مغانم كثير. وقال رسول الله صلى الله عليه وسلم: إنما الطاعة بالمعروف. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت السميع العليم. آمين يا رب العالمين. تمام تعریف تمام حمد و ثنا ٲسِن تٔمِس اللہ تعالیٰ ہس حق ییٚمۍ اسہِ ییٚتھس جمع گژھنُک توفیٖق کوٚر عطا. بیٚیہِ ٲسِن دروٗد و سلام دروٗد و برکات جِنابِ حضرت محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم زَن یتھ عالمس خٲطرٕ رحمت، رحبر، رہنما تہٕ استاد بٔنِتھ آیہِ. آز یُس زَن میون موضوع چھُ سُہ چھُ یہِ کہِ رسول اکرم صلی اللہ علیہ وسلم کیاہ دیُت یتھ دُنیاہس. اگر أسۍ وٕچھو کہِ کٲنٛسہِ تہِ لیٖڈرٕ سٕنٛز قدر و قیمت زاننہٕ باپتھ کیاہ چھِ أسۍ کران، أسۍ چھِ وٕچھان کہِ تٔمۍ لیٖڈرن کیاہ دیُت یتھ دُنیاہس اور تٔمۍ سٕنٛدۍ تعلیٖمات کیاہ ٲسۍ یتھ دُنیاہس پٮ۪ٹھ اور یِمن تعلیٖماتن ہٕنٛدۍ اثرات کیاہ ٲسۍ. وۄنۍ اگر امے اصوٗل مُطابق وٕچھو أسۍ کہِ جِنابِ حضرت محمد صلی اللہ علیہ وسلمو کیاہ دیُت یتھ دُنیاہس، تِہنٛدۍ تعلیٖمات کیاہ ٲسۍ یتھ دُنیاہس پٮ۪ٹھ اور یِمن تعلیٖماتن ہٕنٛدۍ اثرات کیاہ ٲسۍ. امہِ اصوٗل مُطابق ہٮ۪کو تیٚلہِ أسۍ ؤنِتھ کہِ حضرت محمد صلی اللہ علیہ وسلم ٲسۍ یِم اِنسانیتٕکۍ ساروی کھۄتہٕ بٔڑۍ رہبر، ساروی کھۄتہٕ بٔڑۍ رہنما، ساروی کھۄتہٕ بٔڑۍ اُستاد. رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن تعلیٖماتن ہٕنٛدۍ اثر زاننہٕ باپتھ کیاہ چھُ اسہِ کرُن؟ اسہِ چھِ تمہِ زمانٕکۍ حالت زانٕنۍ واریاہ زیادٕ ضروٗری ییٚلہِ نہٕ جِنابِ حضرت محمد صلی اللہ علیہ وسلم یتھ دُنیاہس اندر تشریٖف اوس تھوٚمُت کینٛہہ. تتھ زمانس اندر اوس نہٕ کٕہٕنۍ تہِ بین الاقوامی کلچر، نہ اوس کانٛہہ تہذیٖب، نہ اوس کانٛہہ تمدُن اور نہ ٲس کانٛہہ تعلیٖم. بلکہِ ہر کانٛہہ قبیٖل، ہر کانٛہہ معاشرٕ اوس پننٮ۪ن پننٮ۪ن رسمو رِواجن ہٕنٛز پابندی کران، اوس پننٮ۪ن پننٮ۪ن رسمو رِواجن ہُنٛد پابند آسان اور تعلقات ٲسۍ واریاہ زیادٕ محدوٗد، اختلافات ٲسۍ عام. لۄکچن لۄکچن کتھن پٮ۪ٹھ ٲسۍ یِوان جنٛگ کرنہٕ، یِم جنٛگ ٲسۍ آسان ہتن ؤرین، دۄن ہتن ؤرین پٮ۪ٹھ مُشتمِل یا مبنی اور یِمن جنٛگن اندر ٲسۍ یِوان واریاہ زیادٕ لوٗکھ قتل تہِ کرنہٕ. یِم بادشاہ ٲسۍ آسان تِم ٲسۍ تمہِ دۄہ معبوٗد آسنُک دعوا کران، تِم ٲسۍ دپان لوٗکن کہِ اے لوٗکو، أسۍ چھِ تُہٕنٛدۍ معبوٗد، تُہۍ کٔرِو سٲنۍ عبادت. بیٚیہِ ٲسۍ تِم أکِس عام انسان سٕنٛدِس مالس، جانس، عزتس مٲلِک آسان. تِم ٲسۍ نہٕ کُنہِ تہِ قانوٗنٕکۍ پابنٛد آسان، بلکہِ تِہنٛز زبان ٲس آسان اکھ قانوٗن. تِہنٛز زبان کمہِ لِحاظ ٲس آسان قانوٗن
کہ یہ تم پنٕنہِ زبانہِ منٛز وَنہِ ہن سُہ اوس گژھان اکھ قانوٗن بٔنِتھ. بیٚیہِ ٲسۍ تِم لۄکچن لۄکچن کَتھن پٮ۪ٹھ واریاہ زیادٕ بجہِ سزا مُتعیٖن کران. اکھ واقع چھُ یتھ منٛز اکھ بۄچھِ ہٕنٛز سُہ چھُ آسان پَنٕنِس پِنجرَس اَنٛدر اور اکھ اِنسان چھُ یِوان اَننہٕ, سُہ چھُ یِوان اَتھ پِنجرَس اَنٛدر لگاونہٕ. تُہۍ ہیٚکِو پانہٕ یہِ غورو فِکر کٔرِتھ کہِ سُہ سٕہہ کیاہ آسہِ ہا تٔمِس اِنسانَس سۭتۍ کران. سُہ اوس تٔمِس چیٖرن, سُہ اوس تٔمِس مٲرِتھ ژھٕنان. یہِ وٕچھِتھ ٲسۍ بادشاہ لُطف اَندوز گژھان, خۄش ٲسۍ گژھان, خوشی ٲسٕکھ حٲصِل گژھان. مگر ییٚلہِ جِنابِ حضرت محمد صلی اللہ علیہ وسلمو یتھ دُنیاہَس اَنٛدر تشریٖف تھوٚو, تِمو کوٚر گۄڈنیٚتھٕے اَمہِ بادشاہتُک خٲتمہٕ. کَمہِ لِحاظ کوٚرُکھ خٲتمہٕ؟ یعنی یِہُنٛد یہِ ظُلم و جبر, یِمن بادشاہن ہُنٛد یہِ ظُلم و جبر کوٚرُکھ ختم یتھ دُنیاہَس اَنٛدر. بیٚیہِ فرمووُکھ لوٗکن, اے لوٗکو, سۄے کٲم مٲنِو یِمن بادشاہن ہٕنٛز یۄس اللہ تعالیٰ سٕنٛدِس حُکمَس مُطابِق آسہِ. یۄس کٲم اللہ تعالیٰ سٕنٛدِس حُکمَس مُخالِف یا خِلاف آسہِ, سۄ مہٕ مٲنِو یِمن بادشاہن ہٕنٛز کیٚنٛہہ. یِتھ کٲٹھۍ زَن اکھ حدیٖث چھُ, اِنما طاعت بالمعروف, صرف چھِ نیکی ہِنٛدٮ۪ن کامٮ۪ن منٛز اطاعت جٲیِز. یہِ چھُ صحیح بُخاری حدیٖث نمبر 2750 تہٕ صحیح مُسلِم حدیٖث نمبر 1843. اگر أسۍ وٕچھو کہِ یۄس تَمہِ دۄہٕچ حکوٗمت ٲس آسان, سۄ ٲس آسان عیش پرستی پٮ۪ٹھ مبنی یا مُشتمِل. یعنی بادشاہ اوس عٲش کران اور لوٗکن پٮ۪ٹھ اوس سزا, یعنی ظُلم و جبر اوس تِمن پٮ۪ٹھ. اتھ مُتعلِق تہِ کیاہ فرمو رسول صلی اللہ علیہ وسلمو؟ فرمو کہِ اللہ تعالیٰ چھُ فرماوان, الذين امكناهم في الارض اقاموا الصلاه واتوا الزكاه وامروا بالمعروف ونهوا عن المنكر ولله العاقبه الامور. سوره حج ايت نمبر 38 اندر چھُ اللہ تعالی فرماون, الذين امكناهم في الارض, یم لوگ زمینس پٮ۪ٹھ حکومت چھِ کران, یعنی یمن منز گے بادشاہ تہِ, اقاموا الصلاه, تِم کٔرِن نٮ۪مازِ ہٕنٛز پابنٛدی, وَآتَوُ الزَکات, بیٚیہِ دِیِن زکات, وَأَمَرُوا بِالْمَعْرُوفِ وَنَهَوْا عَنِ الْمُنكَرِ, بیٚیہِ دِیِن رُت رُت حُکُم اور رُکٲیِن بُرٲیو نِش, وَلِلَّهِ الْعَاقِبَةُ الْأُمُورِ, بیٚیہِ ہر کُنہِ کامہِ ہُنٛد انجام سُہ چھُ اللہ تعالیٰ سٕنٛدِس اِقتِدارَس اَنٛدر, نہ کہِ کٲنٛسہِ بادشاہ سٕنٛدِس اِقتِدارَس اَنٛدر. اَمہِ پَتہٕ چھِ فرماوان سیدنا ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ پنٛنٮ۪ن سِپاہ سالارَن چھِ فرماوان, دَہَن کَتھَن حِصو تۄہہِ بہٕ وصیت کَران یِمَن زَن منع چھُو فرمومُت جِنابِ حضرت محمد صلی اللہ علیہ وسلم. تِم دَہ کَتھ کیٛاہ چھِ؟ خواتیٖنَن مہٕ لٲیِو, شُرٮ۪ن مہٕ لٲیِو, بُزرگَن پٮ۪ٹھ مہٕ کٔرِو ظُلم, کانٛہہ پھلدار کُل مہٕ ژٔٹہِوُن, کانٛہہ آباد بٔستی مہٕ وُجٲڑِہُن, اوٗنٛٹَن تہٕ ژھاولٮ۪ن ہٕنٛدۍ پنٛجہِ مہٕ ژٔٹِو کھٮ۪نہٕ خٲطرٕ, کھٔزٕر کُل مہٕ زٲلِہُن, کھٔزٕر کُل ژٔٹِتھ مہٕ دَبٲیِہُن زٔمیٖنَس اَنٛدَر اور نہ مہٕ کٔرِو مالہِ غنیٖمَتَس اَنٛدَر ژوٗر کینٛہہ. تۄہہِ چھو پَیی سارنٕے مُسلمانَن کہِ مُشرِقیٖنَن تہٕ مُسلمانَن درمیان ٲس یِوان جنٛگ کَرنہٕ. فرماوان چھُ اَکہِ ساتہٕ حضرت محمد صلی اللہ علیہ وسلم پنٛنٮ۪ن سٲتھِیَن, اگر أسۍ کُنہِ ساتہٕ جنٛگَس اَنٛدَر فتح یاب گژھو, پَتہٕ اگر مُشرِقیٖن یِن تۄہہِ نِش صُلح کَرنہٕ کہِ غرضہٕ, دَپن أسۍ کَرو تۄہہِ سۭتۍ صُلح, تۄہہِ چھُو لٲزمَن صُلح کَرُن, تۄہہِ چھُو نہٕ اَمہِ گُمنٛڈ گژھُن کہِ أسۍ گٔے فتح یاب, یا اَمہِ لالچہِ چھُو نہٕ تۄہہِ گژھُن کہِ اَسہِ زیوٗن مالہِ غنیٖمت وۄنۍ کَرو نہٕ أسۍ صُلح کینٛہہ, تۄہہِ چھُو لٲزمَن صُلح کَرُن, تۄہہِ چھُو نہٕ جنٛگَس منٛز اِصرار کَرُن کینٛہہ, اِضافہٕ کَرُن کینٛہہ. بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان, يا ايها الذين امنوا اذا ضربتم في سبيل الله فتبينوا ولا تقولوا لمن القى اليكم السلام لست مؤمنا تبتغون عرض الحياه الدنيا فعند الله مغانم كثير. سوره النساء ايت نمبر 99 اندر چھُ اللہ تعالی فرماوان, يا ايها الذين امنوا, اي ایمان والو, اذا ضربتم في سبيل الله فتبينوا ولا تقولوا لمن القى اليكم السلام, ییٚلہِ تہِ اللہ تعالیٰ سٕنٛدۍ وَتہِ منٛز نیٖرِو جہد کَرنہٕ خٲطرٕ, تحقیٖق ٲسۍزیو کَران, پَتہٕ اگر کانٛہہ شخص تۄہہِ پٮ۪ٹھ سلام وَنوٕ تٔمِس ؤنۍزیو نہٕ کینٛہہ ژٕ چھُکھ کٲفِر, ژٕ چھُکھ نہٕ مُسلمان,
أم بتيا فرماون تبتغون أرض الحياة الدنيا فعند الله مغانهم كثير بي اگر تو الله تعالى سنز غنیمت چو وسنه دنیا حس اندر تل چو الله تعالى حس نج غنیمت ان خزان تم دو بادشاہ حس يم زمانه چس کات چ کرن يم بادشاہ اس آسن يتم پنن دین اس آسن تس پٹ باگن سارنی عمل کرنس پر است مجبور کرن یعنی ظلم و جبر اس کرن ات خاطر ات متعلق تہ کیا فرمو جناب حضرت محمد صلی اللہ علیہ وسلم فرمو کہ اللہ تعالیٰ چھ فرماون سورہ بقرہ آیت نمبر 156 اندر لا اکراہ فی الدین دین قبول کرنے کس معاملس من چھن کہیں تے زبردستی اگر اس وچھو کہ اس کوئرن کتہ دیوت تھوت تو بلند مقام جناب حضرت محمد صلی اللہ علیہ وسلم کوئر اس واریہن معاشرن واریہن قبیلن مز زندہ یون دفناؤن اڑین مز آستی ون قتل کرنے کیا مگر اوسک اک ذلیل تو حقیر مخلوق ماننے مگر رسول اکرم صلی اللہ علیہ وسلم دیت اس کوئرن واریہ زیادہ بلند واریہ زیادہ اعلی مقام اگر اس وچھو یم زمانچ اس کت چھ کرن تات زمانس پٹھ اوس یوان غلامن واریہ زیادہ ظلم کرن رسول صلی اللہ علیہ وسلم چھ فرماون کہ یم غلام چھ تہن بھائی یہ پانس کھیو تی کھاو نہ ہک یم غلام تہ یہ پانس لایو تی لایو یمن غلامن تہ بے کہن تہ آزاد نفر ان غلام بناون ون اگر کن جائے کہ آزاد نفر اس غلام آمد بناون سو یل تراون بنوک اخ ثوابک سبب ام سیت کیا گو غلامن زندگی گئی سہل تہ آسان یس زن تس سو زمان اس عربس من تس ون زمان جاہلیت کیاز اس ون زمان جاہلیت تکیاز تس اندر اس نہ کہیں تعلیم تس اندر اس نہ کہیں تہذیب تس اندر اس نہ کہیں تمدن یم ساری چیز تس اندر غائب کتہ لوک آسن تمہ سات عربس من مگر اس بس ستھے لوک یس معمولی معمولی پڑھن اس زان حضرت محمد صلی اللہ علیہ وسلم دیت یہ ذمہ داری حکومت اس یہ پڑھناونی ذمہ داری دیت حکومت اس بے یم گوڈنک جان گزوائی بدر تخت مز یم قیدی اس امیت بناونی مشرکین ہن طرف فرمو ہے یمو مز کری کیا منتخب مسلمان بچن پڑھناونی خاطر تمو کری تعلیم واریہ زیادہ عام تو محیا ون ون بہ کیا آخری کتھ اتھ سر بہ انشاءاللہ اختتام کہ رسول صلی اللہ علیہ وسلم سن زندگی چھ اس خاطر روشنی تو نمونہ اس سارنی مسلمانن دین توفیق کہ اس کرو رسول اکرم صلی اللہ علیہ وسلم سن سنت اس پر عمل اللہ تعالی دین اس ون تو بوزن پت اس پر عمل کرن توفیق واخر دعوانا ان الحمد للہ رب العالمین جزاك الله واحسن الجزاء یس تہ بروٹ کن سما بشیر یس بیان اس کرن کہ رسول اکرم صلی اللہ علیہ وسلم کیا دیت دنیاس اس بیاق اخ بچی یتس یس اس سابق صدر سن بچی فاطمہ جاوید تم ان بروٹ کن تم کرن اس درس قرآن اس من تھومت اد لہذا تم ساتن ووت پت نماز ہن ٹائم تو ونکس دمو اس من ٹائم ام ان بروٹ کن ام کرن بیان درس قرآن السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعینه ونستغفر ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد قال الله تعالى في القران المجيد والفرقان الحميد بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اذا زلزلت الارض زلزالها واخرجت الارض اثقالها اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد
ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما، رب زدني علما، رب زدني علما. آمين يا رب العالمين. تمام تعریف تو حمد و ثنا اللہ تعالیٰ ہس حق یمس یتن دوبارہ جمع گژھن توفیق دیت بے سن بے شمار درود و سلام درود و برکات جناب حضرت محمد صلی اللہ علیہ وسلم حق. آز کر بو تہ بروہ کن سورۃ الزلزال مختصر تفسیر بیان. سورۃ الزلزال اس مل اٹھ آیات تو اخ رکو. یہ اخ عظیم سورہ یت مز کی ہولناک چیزن متعلق بیان کر آمت یم قیامت برپا گھن بروٹ ین اور قیامت برپا گھن بروٹ ین زفوق دن یہن ذکر یت سورس مز کرن آمت اور ات مز اختلاف زی مکی کن مدنی یعنی مکس مز نازل گومت کن مدینس مز. اللہ تعالیٰ چھ فرماون اذا زلزلت الارض زلزالها یعنی یل زمین حرکت سیت ہلام نیہ یعنی یل زمین بڑے بنلے سیت ہلام نیہ یہ گسے یل گڈنک فوک دینیہ یعنی یل گڈنک فوک دینیہ تم سات ای اخ واریہ بوڑ بنل یعنی اخ واریہ خطرناک بنل یس نہ ایک انسانن سوچ مت آسہ. و اخرجت الارض اثقالها یعنی یل زمین پن ساری گوب گوب چیز نبر دی دارت ام نش مراد یم تی انسان زمین اس اندر دفن چھ تم چھ زمینک بوج یعنی یم تی انسان قیامت تام زمین اس اندر دفن آسن اللہ تعالی سن حکم سر گسن تم قیامت دس زندہ اور انسانن سر سر یس تی کان خزان زمین اس اندر چھ سوتی تی زمین قیامت دا نبر دارت. یہ واقعہ گس دویم فوق دین پتہ. وقال الانسان ما لها اور یہ وچھت گچھ انسان حیران دپی یہ کیا چھ گسن یعنی یل انسان یم ہولناک منظر وچھ سو گچھ حیران سو دپی یہ کیا چھ گسن یہ زمین کیا چھ یت پٹھ ہلن یہ کیا چھ پن ساری خزان نبر چھکن. یوم اذن تحدث اخبارها بان ربك اوحى لها تم دو ون زمین پن ساری خبر تکیاز تہ اس اللہ تعالی ہن سو حکم دتمت. یہ جواب شرط اور حدیثس من آمت زی نبی اکرم صلی اللہ علیہ وسلم کر آیت تلاوت فرمو کیا تو خبر زی زمین خبر کیا صحابہ کرام رضی اللہ عنہما عرض اللہ تعالیٰ تو تم سن رسول بہتر زانن. رسول اکرم صلی اللہ علیہ وسلم فرمو زمین خبر یس تی انسان زمینس پہ یس تی کان عمل کران چاہے سہ صحیح آس یا غلط آس قیامت دہ کر زمین سہ سوری کھولت بیان یعنی کم انسان کم دہ کس کم تو کتنس کرم اور یہ بوز گھن اخ انسان حیران گھن زمین کت پٹ کر بیان تاز ات پہ اللہ تعالیٰ انسان قیامت دہ زندہ کرت بولنک طاقت دی تھی پہ دی اللہ تعالیٰ انسان تہ بولنک طاقت. معجم تبرانی مز آمت زی نبی اکرم صلی اللہ علیہ وسلم فرمو زمین نش بچو یہ تہز موج تاز اس انسان ات پہ یس تہ کان عمل کران یہ کر سہ سوری قیامت دہ بیان اتن چھ سوال پید گھن زمین کیز کر بیان زمین کر اوے موجود بیان تاکہ انسان نین تہند نیک اعمال تو بر اعمال ہاؤن. یوم عیزین یصدر الناس اشتاتا لیروا اعمالهم تمہ دہ نیرن مختلف جماعت واپس مختلف جگہن کن حساب دیت یعنی قبروں مز نیرت گھن حساب دن اور حساب دیت جنتس یا جہنمس کن ون ام انسان نیک عمل تو صالح عمل کرم آسن سو گت جنت داخل اور ام انسان برائی تو غلط کام کرم آسن سو گت جہنم داخل. اور قیامت دہ آسن کی لوگ بے خوف اور کی آسن پریشان کیچن ہند رنگ آس سیاہ اور کی آسن سفید یم لوگ بے خوف آسن اور یہند رنگ سفید آس سہ تہ جنتی آسن علامت اور یس انسان سیاہ آس اور یس پریشان آس سہ تم سن جہنمی آسن علامت. اللہ تعالیٰ کرن تہ اور مے تہ قیامت دہ جنتین من شامل آمین یا رب العالمین. پتہ اللہ تعالیٰ فرماون
فمن يعمل مثقال ذرة خيرا يرى ومن يعمل مثقال ذرة شرا يرى پس ایم انسانن زرس برابر نیکی کر سو وشتت آخرتس اندر اور ایم انسانن زرس برابر برائی کر سو وشتت آخرتس اندر یعنی ایل انسان دنیا ہس اندر چکا نیکی کرن لکچ خود لکچ نیکی کرن سو چھ سوچن یہ چھ لکچ کام میں ملنا کہن تہ اجر لیکن ایل سو تس قیام تک دو وچ سو گس سٹھا خوش اور یتھے پٲٹھۍ ییٚلہِ اکھ انسان لۄکُٹ گۄناہ چھُ کران سُہ چھُنہٕ کٕہٕنۍ تہِ خوف محسوٗس کران سُہ چھُ دپان یہِ چھُ وۄنۍ لۄکُٹ گۄناہ وۄنۍ کتہِ ہیٚن مےٚ اتھ حِساب وۄنۍ کتہِ مِلہِ مےٚ اتھ کانٛہہ یہِ عذاب لیکِن ییٚلہِ سُہ تتھ قیامتُک دۄہ وٕچھِ سُہ گژھِ سخت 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 پریشان اتٮ۪ن کوٚر مےٚ اکھ لفظ استعمال زرٕ زرُک مطلب گوٚو ریٚیہِ ہٕنٛدِ کھۄتہٕ تہِ لۄکُٹ مختلف مُفسریٖن چھِ اتھ متعلق الگ الگ راے پیش کران کینٛژن ہُنٛد ونُن چھُ زِ زرٕ گوٚو ییٚلہِ اکھ انسان زٔمیٖنس پٮ۪ٹھ اتھ چھُ تھاوان اور تٔمۍ سٕنٛدِس اتھس چھِ کینٛہہ لۄکُٹ لۄکٕٹ لژھِ پھلۍ لاران تہٕ تٔتھۍ چھِ ونان زرٕ اور کینٛژن ہُنٛد ونُن چھُ زِ زرٕ گوٚو ییٚلہِ أکِس بنٛد کمرس منٛز کُنہِ لۄکٹہِ زدِ کِنۍ روشنی چھِ دٲخل گژھان اور تتھ روشنی منٛز چھِ أسۍ کینٛہہ لۄکٕٹ لۄکٕٹ لژھِ پھلۍ وٕچھِتھ ہٮ۪کان اور تِمنٕے چھِ ونان زرٕ رسول صلی اللہ علیہ وسلم چھِ فرماوان گۄنہن مہ سمجھِو لوٚت تِکیازِ یِم چھِ سۄمبرِتھ اکھ بوٚڑ بۄن بنان تہٕ چھِ أکِس انسانس ہلاک کران پتہٕ کٔرٕکھ اکھ مِثال بیان تہٕ فرمووُکھ أکِس جایہِ ٲسۍ کینٛہہ لوٗکھ اور أکۍ انسانن اکھ اکھ لوٗر یا زٕ لورِ اور اگر تِم لورِ سۄمبرٲیِتھ أسۍ تھاوہوکھ سُہ تہٕ پتہٕ زالہوکھ تِم اور تتھ نارس پٮ۪ٹھ ہٮ۪کو أسۍ کینٛہہ تہِ چیٖز تیار کٔرِتھ یِتھٕے پٲٹھۍ ییٚلہِ اکھ انسان لۄکٕٹ لۄکٕٹ گۄناہ چھُ کران سُہ چھُنہٕ کٕہٕنۍ تہِ خوف محسوٗس کران لیکِن ییٚلہِ تِم سۄمبرِتھ چھِ گژھان تِم چھِ نار بٔنِتھ أمِس انسانس زالان امام مقاتل چھِ فرماوان زِ یہِ سوٗر چھُ تِمن دۄن انسانن ہٕنٛدِ خٲطرٕ نٲزِل آمُت کرنہٕ یِمو منٛز نہٕ أکِس انسانس سٲلس یا مُسٲفِرس خٲرات دِنۍ کانٛہہ بٔڑ کتھ ٲس باسان اور بیٚیِس انسانس ٲس نہٕ لۄکُٹ گۄناہ کرنس پٮ۪ٹھ کانٛہہ خوف محسوٗس گژھان یہِ سوٗر پٔرِتھ گژھِ اکھ انسان یہِ سبق لبُن زِ چاہے انسان دُنیاہس اندر کۭژاہ تہِ لۄکٕٹ نیکی یا کۭژاہ تہِ لۄکٕٹ بُرٲیی کرِ ٲخرتس منٛز یی تٔمِس تمہِ نیکی ہُنٛد اجر تہٕ تمہِ گۄنہُک حِساب ہٮ۪نہٕ ٲخرس پٮ۪ٹھ کرو اللہ تعالیٰ ہس دُعا زِ وننہٕ تہٕ بوزنہٕ پتہٕ دِیِن تتھ پٮ۪ٹھ عمل کرنُک توفیٖق آمیٖن و آخر دعوانا ان الحمد للہ رب العالمین البتہ مصیبت کیازِ چھِ یِوان اور تِمن ہُنٛد اسباب تہٕ علاج کرن بیان ادیبا ریاض السلام علیکم ورحمۃ اللہ وبرکاتہ نحمدہ ونصلی علی رسولہ الکریم اما بعد قال اللہ تعالی فی القرآن الکریم بعد اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وما اصابکم من مصیبہ فبما کسبت ایدیکم ویعفو عن کثیر وقال النبي صلى الله عليه وسلم ان الله اذا احب قوما ابتلاهم اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما رب زدني علما رب زدني علما رب ارحمهما كما ربياني صغيرا آمين يا رب العالمين تمام تعریف حمد و ثنا ٲسِن اللہ تعالیٰ ہس حق ییٚمِس سۭتۍ اَسہِ دُبارٕ جمع گژھنُک توفیٖق دیُت بیٚیہِ ٲسِن بے شُمار دروٗد و سلام دروٗد و برکات سیدنا محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ یِمو زن پنٕنہِ اُمت باپتھ بے شُمار مصایب تُلۍ بِلا شُبہ یۄس زن سٲنۍ زندگی چھِ یہِ چھنہٕ مُصیٖبتو نِش خٲلی کینٛہہ اکھ مُصیٖبت کیاہ چھُ نیران کہِ بیاکھ مُصیٖبت چھُ یِوان
خیر اللہ تعالیٰ ہن چھ یتھ دنیاہس اندر تھومت یہ دستور یمچ حقیقت زن وحی الہی ذریعہ رسول اکرم صلی اللہ علیہ وسلم نہایت واضح انداز اندر چھ کرن بیان صحیح بخاریس اندر چھ حدیث یت سیدنا عبداللہ بن مسعود رضی اللہ عنہ چھ کرن روایت کہ رسول اکرم صلی اللہ علیہ وسلم بنو اک ڈب شکل اور ترس اخ رخ مزس یس بڑ لگیر تر جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ کڑک ڈب مز تھوڑا نیبر ات ترائک بیئی ان لکچ لکچ رخ اور تم پت فرماون جناب محمد رسول اللہ صلی اللہ علیہ وسلم کہ هذا الانسان یعنی یہ انسان تمو کور اشار ات ڈب کس مزمس نقطس کنت تم پت تم فرماون و هادا اجل حمحی تم بے امس انسان سند اس موت سہ امس ہر کن طرف گیر کر اوقد احاط بہ یا چھس تھوڑا قریب قریب آسان گیر کر و هادا الذی هو خارج عمله اور ہر کان سل کیر یس امہ ڈب مز نبر نیرن سہ امس امید وهذه الخطط الصغار الاعراض اور یم لکچ لکچ رخچ یم چھ امس انسان سن مصیبت فان اخطاه هذا نحشه هذا اخ مصیبت چھ نیرن تہ بیا اخ مصیبت چھ یون وان اخطاه هذا نحشه هذا اور یل سو اخ مصیبت تہ نیر تہ بیا اخ مصیبت چھ یون یہ حدیث صحیح بخاری کتاب الرقاق رقم الحدیث 714 ات حدیثس مز رسول اکرم صلی اللہ علیہ وسلم فرماون کہ اکس انسانس ہر ہمیشہ بیمار تنگ دستی یا واریہن قسمن ہز آفات حادثات مصیبت تو پریشانین ہند سامنے پیون کرن اگر یہ انسان بچ اکہ مصیبت نش امس بیاکھ مصیبت یون جلدی اور ون یل انسان بچ تم مصیبت نش تیل چھ امس یا یون کا آفت نت گسن کا بیمار تو نت چھس اخرس پہ یون موت ون زن مصیبت یم کیاز یون کتاب و سنت نش اہ سپدن یہ کت معلوم کہ یہ مصیبت یون کہن بنیادی وجوہات سبب نمبر اک مسائی بطور سزا نمبر ز مسائی بطور آزمائش نمبر ترے مسائی بطور تمبی یوزن گوڈنک چھو مسائی بطور سزا امیک مطلب گو کہ اللہ تعالیٰ ترائی بندس مصیبت سو آس ام سندین گناہن ہند بدلہ سو آس امس اخ سزا یعنی مصیبت یون سزا کی وجہ ست اللہ تعالیٰ سورہ شورا آیت نمبر 30 اندر فرماون وما اصابکم من مصیبہ یس تہ مصیبت تہ نش واتن فبما کسبت ایدیکم سو تہندین اتن ہز کمائی و یعفو عن کثیر اور بے شک اللہ تعالیٰ زیادہ تر عمل بر عمل کرن معاف ات آیت کریمہ اندر چھ اللہ تعالیٰ کرن ارشاد کہ اکس انسانس یل پنس مالس نفسس اولادس یا یم تہ چیز اکس انسانس چھ آسان ہر ہمیشہ محبوب یعنی صحتس تہ ہیکہ سہ ٲسِتھ سہ چھ امس پننی عملن ہند بدلہ اور زیادہ تر گناہ چھ کرن اللہ تعالیٰ معافی کیاز تکیاز اللہ تعالیٰ چھ پنن بندن پیٹھ ظلم کرن کیہ بلکہ چھ یم بند پانے پنن نفسن پیٹھ ظلم کرن یم زن سلف صالحین چھ ٲسمتھ تیل تمن اللہ تعالیٰ سن طرف وات کھانا تہ مصیبت تم کیا ونان کہ یہ مصیبت اس پنو گناہ کیو وجہ ست یت پہ زن سیدہ اسما بنت ابی بکر رضی اللہ عنہا تمن اس اکثر کرن کلس دود پتہ اس تھاون پنس کلس پہ اتھ اور اس فرماون کہ یہ کل دود چھ مے پنو گناہ کیو وجہ ست اور یوتہ مے اللہ تعالیٰ شکرن معاف سہ واریہ زیادہ مرو حمدانی شکرن بیان کہ مے وچھ قاضی شریح نس اتھس پیٹھ پھیپھر تہ مے کوٚر تمن عرض کہ اے ابو امیہ یہ کیا چھو تو تمو فرمو کہ یہ تہندین اتھن ہز کمائی اور بے شک چھ اللہ تعالیٰ واریہن بر عملن کرن درگزر بحوال تفسیر القرطبی دوم یس چھ سہ مسائی بطور تمبی ات متعلق کر بہ مختصر ذکر امکہ تشریح مز اخی آیت کافی سورہ روم آیت نمبر 38 لہر الفساد فی البر والبحر بما کسبت ایدی الناس یعنی خشکی تو تری اندر پھہلیو فساد لکو ہندیو بد عملو ست لیوذیکہم بعض الذی عملوا لعلہم یرجعون یعنی اللہ تعالیٰ دی یہزن کیزن کرتوتن پھل ممکن چھ کہ یم لکھین وا لکھ واپس اللہ تعالیٰ ہس کن ممکن چھ کہ یم لکھین باز یم کرن واپس اللہ تعالیٰ ہس کن رجوع یہ زن تریم سبب چھ سہ مسائی بطور آزمائش یعنی اللہ تعالیٰ یل کانس بندس سہ محبت کرن سہ تمس نیک بندس تراون مصیبت مگر آزمائش کی وجہ ست
اللہ تعالیٰ سورہ بقرہ آیت نمبر 155 اندر فرماون وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ یعنی اس ضرور تو ضرور آزماہو اس تہلو کیم بش مال نفس یا فلن ہز کمی سید وبشیر الصابرین اور صابر لکن ہن خاطر انشاءاللہ خوش خبری انس بن مالک رضی اللہ عنہ شکر روایت کی رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو ان اللہ اذا حب بے شکل اللہ تعالی کن قوم ست کر محبت ابتلاہم سشتمن آزماون سشتمن آزمائش تراون یل زن اہل علمن آو سوال کرنے کہ اس کت پٹ لگ پتا کہ اس پٹ ہنواج مصیبت چھ اک سزا یا یہ اس پٹ آزمائش اخ چیز تھی زو یاد کہ اس آزمائش یہ نیک لکن یل اللہ تعالیٰ کس محبت کر ات پن رسول صلی اللہ علیہ وسلم فرمو ان اللہ اذا احب قوما ابتلاهم تمو فرمو کہ یل اکس اک مصیبت پتہ اکس انسانس مز گژھ صبر و شکر پید اللہ تعالیٰ سن محبت ایمانس مز گژھ اضافہ نیکین کن بڑ اکس انسانس توجہ سہ گژھ سمجھن کہ یہ مصیبت اس میں آزمائش یعنی اللہ تعالیٰ ہن کور پسند ام مصیبت خاطر اور یل اکہ مصیبت پتہ یم چیز سپدن کہ اس گژھ سمجھن کہ یہ مصیبت چھ اک آزمائش کہ اس شخص زن یژھن چھ کہ مے گژھ گژھن مصیبتن مز دعا قبول اللہ تعالیٰ گژھ مے مصیبتن مز بوزن تمس پز خوشحالی مز کرن اللہ تعالیٰ یاد یت کیا وچھنہ یون کہ مصیبتو وچ مسجد بھرت ات پہ زن اترے کورونا وائرس اس تات مز ساری اللہ تعالیٰ ہس کر دعا یا اللہ یہ صدقہ و خیرات کرن مگر آز وچھو ون ہوتن کاروبار واپس پنس واپس یون ون ہوتن تھوڑا ات کورونا ہس مز اعتدال یون ون کیا لک کر ون مسجد مز کہین ون نماز پڑھنے ون کہین کر صدقہ و خیرات مصیبتو وز کر کافر تہ اللہ تعالیٰ ہس دعا مصیبتو وز کر کافر تہ اللہ تعالیٰ ہس یاد مگر اس خوشحالی مز روز اللہ تعالیٰ سن وفادار بیس تھی تس خدایس یاد سی اصل مسلمان و مومن بی پزنے زہ تہ اللہ تعالیٰ سن رحمتس برکتس نا امید گسن کی تکیز اللہ تعالیٰ شو رحمان و رحیم سہ پنین بندن ست کر محبت سہ پنین بندن ست ظلم کرن کی بلکہ چھ اس پانے پنین نفسن پر ظلم کرن یل زن اللہ تعالیٰ مدد چھ کرن اگر اک انسان آسہ تمس کر تمام دنیا تعاون کرنے نش انکار تمس سے شکر اللہ تعالیٰ مدد آز تہ اس پہ اک مصیبت یہ کورونا پتہ سہ اللہ تعالیٰ زان یہ سا مصائب بطور یہ سا مصیبت بطور تمبی مصیبت بطور آزمائش یا یہ اک مصیبت بطور سزا تو خیر اس رسول اللہ صلی اللہ علیہ وسلم واریہ طریق ونمت ہمو نش زن ام مصیبت نش بچت ہیکو سہ کہ اس کرو رسول اللہ صلی اللہ علیہ وسلم سند مخالفت نش اجتناب اس کرو تقوی اختیار اس پڑھو نماز اس تھو روزہ اس دمو زکات اس کرو صدقہ اس کرو دعا اس کرو ذکر واریہن لکن پہ گسن واریہن لکن چھ یون مصیبت بدعاتن ہن احتمام کرنے بجائے پز تمن پڑھن ان للہ و انا الیہ راجعون اللہم اجرنی فی مصیبتی و خلف لی خیرا منہا آخرس پہ کرو اللہ تعالیٰ دعا کہ اللہ تعالیٰ دین اس بوزن تو ون پتہ عمل کرن توفیق و آخر دعوانا ان الحمد للہ رب العالمین اس فسٹ کلاس اس پن اخ بچہ یمس تھرڈ پوزیشن ارتضا یوسف تم سن اگر کان یتس پیرنٹس یا کان رشتہ دار بوئے تم ان بروٹ ارتضا یوسف سیکنڈ پوزیشن الحمد للہ اخ خون ہار بچہ ایمان سرتاج سرتاج صاحب اہس الحمد للہ یتس حاضر تم ان بروٹ کن سرتاج صاحب اس دمو والدین یم زن اہس والد یتس پیرنٹس اور تمنی ات دمو اس بچ تی یوتس اور فس پوزیشن ات کلاسس فاطمہ شہنواز فاطمہ
فاطمہ شاہ نواز فاطمہ چھ شاید تۄہہِ بٲے سٕنٛز بچی تہِ حظ سۄ کَتہِ چھِ سیکنڈ کلاس فٔسٹ پُزِشن مُزمل مُشتاق مُزمل مُشتاق صٲب اگر یِمن والِد صٲب ییٚتٮ۪س چھِ رٔٹِو مُشتاق صٲب تُہۍ کٔرِو سیکنڈ پُزِشن سیکنڈ کلاس فیدیان مُظفر فیدیان مُظفر والِد صٲب اگر چھِ تِم یِن برونٛٹھ کُن تُہۍ ؤنِو ہُتٮ۪س روٗزِو تُہۍ بَچَن تٔتھٕے تھٲیِو بَچہٕ بہٕ دِمہٕ فٔسٹ پُزِشن اطہر سرور والِد صٲب چھِ ییٚتھی الحمدللہ تِم یِن برونٛٹھ کُن اطہر صٲب دِی برونٛٹھ کُن کلاس تھٲڈ فٔسٹ تھٲڈ پُزِشن سادِیا شبیٖر اطہر صٲب وَلسا بوٚن سادِیا شبیٖر شبیٖر صٲب یِن برونٛٹھ کُن کلاس تھٲڈ تھٲڈ پُزِشن کلاس تھٲڈ سیکنڈ پُزِشن آفیٖدا یوٗسُف آفیٖدا یوٗسُف چھِ حظ کانٛہہ ؤلِو فٔسٹ پُزِشن کلاس تھٲڈ رُتبا شبیٖر رُتبا تِمن چھا والِد صٲب آسہِ آمُت کلاس فورتھ تھٲڈ پُزِشن مُنتظر ریاض مُنتظر ریاض والِد صٲب اگر چھِ سیکنڈ پُزِشن رابِیا حُسین رابِیا حُسین ؤلِو تِمن چھُ برٛیدَر ییٚتٮ۪س فورتھ کلاس فٔسٹ پُزِشن شیٖزانا گُلزار فٔسٹ پُزِشن شیٖزانا گُلزار کلاس فورتھ چھِ بٔچی حظ یِمن چھِ تِم چھِ ہیٚرٕ کَنۍ حظ کلاس فِفتھ تھٲڈ پُزِشن ارشما امیٖن چھِ حظ کانٛہہ کلاس فِفتھ سیکنڈ پُزِشن اقسا اقبال اقسا اقبال چھِ حظ کانٛہہ بٔچی ؤلِو تِمن دِمو أسۍ پانے فٔسٹ پُزِشن کلاس فِفتھ اقسا مُظفر اقسا مُظفر والِد صٲب چھِ اگر ییٚتٮ۪س تہٕ تِم یِن برونٛٹھ کُن رٔٹِو حظ اِرشاد صٲب یِمن دِ کلاس سِکِستھ سِما بشیٖر سِما بشیٖر یِمو وٕنۍ اَسہِ تقریٖر کوٚر نبی صلی اللہ علیہ وسلم کیٛاہ دیُت دُنیاہَس تِم چھِ تھٲڈ پُزِشن کلاس سِکِستھَس رٔٹِو حظ آبِروٗ یوٗسُف کلاس سِکِستھ سیکنڈ پُزِشن آبِروٗ یوٗسُف فٔسٹ پُزِشن کلاس سِکِستھ ادیٖبا رِیاض یِہوے بٔچی یۄس لاسٹ تقریٖر اوس ییٚتٮ۪س اِرشاد صٲب یۄس تقریٖر ٲس وٕنۍ بٔچی کران یہِ چھِ تِہُنٛدُے کلاس ناینتھ اِنشا مجیٖد تھٲڈ پُزِشن اِنشا مجیٖد تِہُنٛد والِد صٲب چھُ ییٚتھٕے
سری انعامتس اسمت نبی اسمت نبی نائنتھ کلاس سیکنڈ پوزیشن تہند والد صاحب چاہیے فسٹ پوزیشن کلاس نائنتھ عابد اکبر عابد اکبر عابد صاحب تین برو کن الحمد للہ ؤنو سا فسٹ کلاس دیو مے جلدی ٹھہرو اکھ سیکنڈ یہ تھو جلدی پڑھ ہو تو یہ تو اتس مے دیس مظفر یپر یہ تو اس چھو یوس اس ژور بج انسٹیٹیوٹ چلن چھو کلاس ہز یم اس بچین ہن چھ اس ژور بج چلن ہز بچین ہن تو صبحن چھ اس لڑکن ہن چلن ات من اس پور انسٹیٹیوٹس ون ٹائم ہز فسٹ پوزیشن سرسی انسٹیٹیوٹس سش رتبا شبیر رتبا شبیر بدقسمتی کہ تہند والد صاحب شاید آمت کی اور یہ اس تقاریر ون اس بچہ کرن کیچن ہن بوز ہمو اگر تو یہ ہز ہت پٹ ونیو کہ کس باسو ہمو من تو من چھ دون یوزن رسول اللہ صلی اللہ علیہ وسلم کیا جو دنیا اس اخش سب بچی بے چی اس لاسٹ اس بچی اس مصیبت کیوں آتی من دشمنی بچن شو بہنا دشمنی ون چھ فی الحال اس ایکس یہ مدعا من چوز کر دشمنی دمو وست مین دشمنی چلو ٹھیک چھ اس اخ چھ ریاض صاحب ولیو تو یہ تو بیش بشیر احمد تمن بون بشیر صاحب ولی وال صاحب فسٹ اس صبح چلان صبح اس ادار اس یہ مہد الفرقان وال حدیث کے ناؤ سے الحمد للہ یہ چلان تو یہ صبح کس ٹائم اس چلان ات من تھرڈ پوزیشن فسٹ کلاس ارسلان حمید ارسلان حمید تم کہاں سیکنڈ پوزیشن سہیب ریاض یہ ولسا گوبر فسٹ پوزیشن فواد عالم فواد عالم کلاس فسٹ ولیو حس تھرڈ پوزیشن کلاس سیکنڈ ایراف اشرف ایراف اشرف ول حس گوبر سیکنڈ پوزیشن سیکنڈ کلاس شارق امین شارق امین ول حس تم کتھ اچھا بچے پڑھا چلو جزاک اللہ خیر بارک اللہ فسٹ پوزیشن کلاس سیکنڈ عثمان مختار عثمان مختار مختار صاحب چاہیے تھا اچھا اچھا رفسر منصور منظور رفسر منظور بولے کلاس فورتھ برہان محی الدین فسٹ پوزیشن برہان محی الدین چاہے تھے برہان اچھا اچھا تم کتھ چھو آ تنزیل صاحب تھی ولیو ون شہزیب شہزیب فیاض سیکنڈ پوزیشن کلاس فورتھ ماہر فیروز ماہر فیروز ولیو حس یپر ماہر ماہر شیم حس
پڑھنے کی. حارث سجاد کلاس سیون تھرڈ پوزیشن. ہم انعام بڑی سیری استاد عرفات نثار. عرفات حارث سجاد تہ کیا تھی عرفات. اچھا چلو زیشان فیاض. زیشان فیاض زیشان شاہ بولو بس اذان تہ وز تہ تہ مکلو الحمد للہ. یم اسہ یمن بچن پرناون کیاز کہ تقریباً دون زہت بچہ حض اس رول الحمد للہ یت ادارس مز الحمد للہ کہ ات مز صرف بی ہوت پرناون کی بلکہ تقریباً اہ دہ پندہ حض یہ قریب قریب یم اس بچن پرناون اور ات مز ہائر کلاسن کینچن بچن پرناون ات مز اس یم لڑکہ تہ صبح کس ٹائمس مز اور بیس لڑکی تہ اس کی اور تہند پیرنٹ آن یتس اس دمو تمن یہ حض یہ استاد یم اس پڑھن تہ پرناون تہ تمن یم زن ہائر کلاس یم اس بچی پرناون لاسٹس تم درس دون اور بیس تیتس کالس تم ٹور بجے الحمد للہ شروع گھن برابر مغربس تام. ٹیچر یس اس بچی اخ شائستہ بشیر. شائستہ بشیر ولی تمن بردر یتس ٹیچر سے بیاکھ اس یہ عصمت نذیر. عصمت نذیر بردر بیاکھ ٹیچر سے اس عزرا مشتاق تمن والد صاحب اتھی سمرن ذوالفقار. سمرن ولو تم یہ بچی تھی یہ پرناون بیس یس یمن بچین پتہ ہیڈ مطلب یم بچی یہ پرناون اور سہ سائمہ سلیم. سائمہ سلیم اللہ تعالیٰ دین یمن جزائے خیر یم واریہ زیادہ محنت یت ادارس پہ کرن رب العالمین ہائن یمن بہار اور یم واریہ زیادہ محنت کرن ساری یم بچی خصوصاً یمو بچیو من سائمہ سلیم یا زن واریہ محنت کرن تہند یتس یہ تم نبر شاید تمن گمی تو یو تو رٹو صبح کس ٹائمس من اس پرنسپل یم اس صبح چلاون سہ رمیز عبداللہ اور تم ان بروٹ کن تم رٹ بیس یم اگر تھی یہ شاگرد تھی سون وچھون الحمد للہ یت فیلڈس مز تراون تت من کامیاب اور اس یت انسچوٹس الحمد للہ سی سی ٹی وی تہ سوری یم کرن یا لیپ ٹاپ تہ اس یا باقی یم تہ کاغذی کام یم کرن ات سیت سیت عربی لنگویج یم الحمد للہ یت پرناون تہ امامت تہ یم اس یت مسجد مز کرن رب العالمین دین یمن علمس سیت سیت یہند عملی تہ کرن برکت یم ان بروٹ کن مظفر صاحب یمن ناو یم رٹن انعام حض مشتاق صاحب نے اتھ بیس اس بیاکھ استاد مدثر احمد یم تہ ان بروٹ کن مدثر صاحب محمد شفیع محمد شفیع. اچھا کیٚنٛہہ چھُنہٕ تہٕ بیٚیہِ چھِ دَپان کُس چھُ تنزیٖل محی الدیٖن. تنزیٖل محی الدیٖن شیخ تنزیٖل ؤلِو یِم تہِ چھِ اَسہِ اُستاد یِم گٔے شیخ محسنَس پِتٕر برادر الحمد للہ تِم چھِنہٕ آز حٲضِر ییٚتہِ کیٚنٛہہ مےٚ گوٚو مٔشتی تِمن کال کَرٕنۍ کہِ سٲنۍ ڈاکٹر صٲب تہِ آسن ییٚتٮ۪س موٗجوٗد شیخ ہاں تِم چھِ سرینگر. وعلیکُم السلام رٔٹِو حظ شیخ تنزیٖل مُشتاق احمد سلفی تہٕ اَسہِ تہِ چھُ یِمو تھوٚومُت
اور ساری شال مشتاق صبس آز کل گفٹ دیوان تو اس تھو گفٹ پن طرف اس عظیم ترین گفٹ الحمدللہ دنیا من تو تک ہو بوڑ گفٹ کہین سو گو قرآن مجید اور اس قرآن مجید یس ٹرانسلیشن یہ حرف حرف اس زن حافظ نظر صبن تو بلکہ یس تجوید تہ ست الحمد للہ یہ بہترین سان طرف درسگاہ طرف اور یہ تحفہ ان پیش کر صدر صاحب بروٹ کن یم دن بس چلو جزاک اللہ خیر و احسن الجزا یت پہ گو اختتام انعامات ہند یمو زن امتیازی پوزیشن حاصل